رسول تاجدار علیہ الصلوۃ والسلام، تاکہ ژےٚ پٮ۪ٹھ گٔژھ نہٕ یہِ تسبیح فرض گژھٕنۍ۔ حضور علیہ الصلوۃ والسلام پرنو 3 دۄہن تراویح جماعت سان، تِمو چھَنہٕ 30 دۄہن پٔرمٕژ۔ ژٕ چھِ یَس 30 دۄہن پران، یِم ٲٹھے پران، تِم تہِ پران 30 دۄہن۔ با جماعت کتہِ؟ مسجد منٛز۔ ییٚلہِ زن حضورو کٔژن دۄہن پرنٲومٕژ؟ تیٚلہِ کیٛازِ چھُکھ یہِ 30 دۄہن پران؟ تِمو نَے پٔرمٕژٕے۔ حضور علیہ الصلوۃ والسلام پانے فرمان، دپان، مےٚ ییٚلہِ 3 دۄہن پوٚر، مےٚ باسیو یہِ گٔژھ نہٕ وٲجِب تہٕ فرض گژھٕنۍ کتھ پٮ۪ٹھ؟ اُمتس پٮ۪ٹھ کینٛہہ۔ بہٕ آوسُے نہٕ ژوٗرمہِ دۄہہِ مسجد منٛز۔ یار، شریعت میں صرف فرض اور حرام نہیں ہے، شریعت میں بہت ساری اصطلاحات موجود ہے۔ کوئی چیز فرض ہے، کوئی حرام ہے، کوئی مستحب ہے، کوئی واجب ہے، کوئی سنت مؤکدہ ہے، کوئی غیر مؤکدہ ہے، کوئی مستحب ہے، کوئی مباح ہے۔ کانٛہہ چیٖز چھِ وَنان، ژےٚ تہِ ہے کَرٮ۪کھ تہٕ بہتر، کَرٮ۪کھ نہٕ تہٕ لٲزِم تہِ چھُے نہٕ۔ یہِ چھُے چانہِ خٲطرٕ یِہوٚے تھوٚمُت مستحب۔ اگر ژٕ ذِکِر کَرَکھ خۄداے سُنٛد، ژےٚ چھُے ثواب۔ اگر ژٕ دَپَکھ، ہے نہ حظ، بہٕ کَرٕ نہٕ ذِکِر کینٛہہ، جلدی جلدی چھَم کٲم چھَم، بہٕ پَرٕ نمازٕے یوت، ژےٚ پٮ۪ٹھ چھَنہٕ وٲجِب تہِ۔ وۄنۍ ییٚلہِ تَمہِ رنٛگۍ ثٲبِت آسہِ ہے، یہِ بَنے یا سُنتِ مؤکدہ، نتہٕ بَنے وٲجِب تہٕ نتہٕ بَنے فرض۔ أسۍ ہٮ۪کہٕ ہو نٮ۪بر نیٖرِتھ تہِ۔ کانٛہہ زن لاگہِ وۄنۍ فرض نماز، اپٲری نیرِ نماز پران پرٲنی نٮ۪بر، گژھِ اپٲرۍ چکرس۔ أمِس دپہِ نہٕ 10 منٹ نماز پَر، ژےٚ کیٛاہ گوٚو؟ یِم چیٖز چھِ سمجھٕنۍ۔ مگر خدا جب دین لیتا ہے تو عقلیں چھین لیتا ہے۔ ییٚلہِ خۄداے دیٖن چھُنہ کٲنٛسہِ نِوان، تٔمِس چھُ دیٖن نِنہٕ برونٛٹھ کیٛاہ نِوان؟ بہرحال، میون یُس موضوع اوس، سُہ اوس یہِ، یہِ دُنیا چھُ عالمِ اسباب۔ ییٚتہِ چھِ سبب کرٕنۍ اختیار۔ اگر ژےٚ فضیلت چھے حٲصِل کرٕنۍ، ژےٚ چھے محنت پانہٕ کرٕنۍ۔ ییٚلہِ یِمو یہِ اہلِ بدرن بدرٕ کِس مٲدانس منٛز قربٲنی دِژ نا، پروردگار سٕنٛدِ محبوبن دوٚپُکھ، نیٖرِو، کٔرِو وۄنۍ، اعملوا ما شئتم، نیٖرِو، تۄہہِ یہِ مرضی چھو تہِ کٔرِو، پروردگارن دیُتوٕ تۄہہِ مغفرتٕچ سرٹیفکیٹ۔ اَسہِ کیٛازِ نہٕ یہِ سرٹیفکیٹ؟ یہِ میلے تِمنٕے یِمو یارو کٔر محنت۔ تۄہہِ چھا کتھ سمجھ یِوان؟ بلکہ حدیثس منٛز آو، اتھ منٛز یِم فرشتہٕ آے مدد کرنہِ کٕمن؟ یِمن یارن، یارانہِ بدرن۔ اہن حظ، یِمن کیٛاہ؟ دوٚپُکھ، یِمن فرشتن تہِ گٔے فضیلت تِمن فرشتو کھۄتہٕ، یِم نہٕ بدرٕ کِس مٲدانس منٛز ٲسۍ۔ یہ فضیلت کیسے ملتی؟ یہ عظمت کِتھ پٲٹھۍ میلہِ؟ اکھ نفر گٔے حج کرنہِ گرِ، أمِس میلہِ حٲج صٲبُن ثواب۔ یُس مال خرٕچ کرِ، دولت خرٕچ کرِ، پٔہر خرٕچ کرِ، سبب اختیار کرِ، ذریعہ اختیار کرِ، یِہوٚے چھُ، أمۍ سٕے چھُ پروردگار پتہٕ ثوابو سۭتۍ نوازان۔ اکھ شارٹ مثال ؤنِو، رِزق چھُ اَسہِ پروردگار دِوان، اَسہِ چھُ یقیٖن سون رزاق چھُ، اَسہِ رِزق دِوان وول چھُ ذاتِ ذوالجلال حضرت۔ مگر کانٛہہ زن بیٚہہِ أنٛدرٕ کنہِ، میلہِ سا؟ أمِس چھِ محنت کرٕنۍ، دُکانس بِہُن، نوکری چھُ کران، نوکری کرٕنۍ۔ کانٛہہ انسان چھُ گٲڑۍ چلاوان، أمِس چھُ گاڑِ پٮ۪ٹھ گژھُن، کانٛہہ چھُ پرناوان، أمِس چھُ پرناوُن، ادٕ میلہِ أمِس یہِ رِزق۔ حالانکہ دُنیا چھُ دپان سون رزاق چھُ حضرت۔ اکھ نفر اوس بیوٗٹھمُت گرے نا، دوٚپُن، بہٕ وٕچھِ ہا مولوی صٲبن، دوٚپ، ہے، رِزق چھُ دِوان خۄداے، یہِ کپٲرۍ چھُ دِوان؟ بیوٗٹھ گرِ، دپان، ییٚلہِ وۄنۍ ہپیو نا، چھُ دِوان تالوس، اتہِ چھُنہٕ زدٕ گژھان کُنہِ جایہِ۔ ووٚتھ تھوٚد، دوٚپُن، زدٕ چھُنہٕ یتھ کینٛہہ، خبر آسمانس ما آسہِ زدٕ گوٚمُت۔ لۄکٹیو أنٛدرمو ییٚلہِ دبٲیِس بٔڑۍ أنٛدرم، کھوٚت وۄنۍ چھتس پٮ۪ٹھ، سلیب پٮ۪ٹھ، اتہِ چھُ دِوان نظرا نظرا، أمِس چھُ گیٖر دگ یِوان، ییٖتِس کالس ووت انٛدس پٮ۪ٹھ۔ انٛدٕ پٮ۪ٹھ آو سیوٚدُے لاینہٕ بۄن، پیوٚو پتھر، یانہِ پتھر پیوٚو۔ حٲج صٲب آے، زنان مۄہنی تہِ اَنے ترٛیشہِ گِلاس تہٕ دۄدٕ گِلاس۔ أڑیو فلٲنیو پیوٚو بۄن، أڑۍ چھِس چاناوان دۄد، أڑۍ چھِس ترٛیش دان، أڑۍ چھِس تھوٚد دِوان، ہو خٲرٕے چھا؟ دَپان یہِ گوٚو تھوٚد، دوٚپُن خۄدایا شُکُر بٔنۍ نے، رِزق چھُکھ ژٕ دِوان۔ مگر نرِ زنٛگ، نرِ زنٛگ دٔپِتھ گوٚو ٹاٹھیو، اسباب اختیار کرو، ذرائع اختیار کرو۔ جب ذرائع اختیار کرو گے تو تمہیں رزق ملے گا۔ رزق دِوان وول چھُ پروردگار، محنت چھِ ژےٚ پانہٕ کرٕنۍ۔ اللہ تعالیٰ سٕنٛدٮ۪ن ؤلین چھُ طاقت پروردگارن دیُتمُت، مگر ٹاٹھیو، اتھ سٲرسٕے چھُ تیٚلہِ، تۄہہِ میلہِ تیٚلہِ امیُک فیضان، امِچ وساطت، امِچ حمایت میلہِ تیٚلہِ، ییٚلہِ تُہۍ پانہٕ تہِ محنت ہنا۔ پانہٕ دٔپِو، ہے نہ حظ، نماز تہِ پرے نہٕ بہٕ کِہیٖنۍ۔ تہٕ مےٚ گوٚو دستگیٖر صٲب دستگیٖری تہِ کرُن۔ تِم چیٖز چلن نہٕ کینٛہہ، پنٕنۍ تہِ چھِ محنت۔ یِتھَے پٲٹھۍ بعد أکہِ ترٛاوِ ذہنس منٛز یہِ کٔرۍتو، دٔپِو، تیٚلہِ کر ژٕ گۄڈٕ یہِ، پتہٕ کرو أسۍ یہِ۔ عزیزانِ محترم، لہذا سون یہِ پیغام چھُ یِہوٚے، یہ عالم اسباب ہے، اسباب کٔرِو اختیار، اسباب اختیار کرٕنۍ چھُنہٕ گۄناہ کینٛہہ، بلکہِ اسباب اختیار کرٕنۍ چھِ ضروٗری۔ اللہ تعالیٰ تھٲیِن یتھ جماعتس سلامت، بزرگن سلامت۔